کُس؟ ژےٚ تہٕ مےٚ چھا یہِ بٲیی چارٕ؟ ژےٚ تہٕ بہٕ چھِ أکِس بٲیی چارس پٮ۪ٹھ۔ مےٚ گژھِ معٲفی دِنۍ۔ چاہے اہل الحدیث آسہِ ہا، چاہے حنفی آسہِ ہا، شافعی آسہِ ہا، ییٚلہِ گارنٹر آسہِ اَژُن، تَمہِ ساتہٕ چھُکھ ژٕ زُو دِنہٕ خٲطرٕ تیار۔ تَمہِ ساتہٕ یہِ کۄس یہِ حظ یہِ اخوت گٔے پانہٕ ؤنۍ، یہِ کۄس اخوت تہٕ بٲیی چارہ گوٚو پانہٕ ؤنۍ؟ ژٕ چھُے یہِ بٔڑِس تاونس تھاوان لٲگِتھ، دَپان چھُس، وَلہٕ بہٕ اَژَے گارنٹر۔ کتہِ؟ بینکس اندر۔ مگر ییٚمہِ ساتہٕ أسۍ چھِ پننہِ بستی نظر دِوان، پننِس ہمسایہِ ہتِس نظر دِوان، پننہِ رشتہٕ دٲری نظر دِوان، أسۍ چھا پانہٕ ؤنۍ مستحکم تہٕ مضبوٗط؟ چھا حظ؟ از تہِ چھنا یتھ جاڑی پوراہس اندر حنفی تہٕ اہل حدیث لڑٲے؟ چھنا؟ از تہِ چھنا کۄلگوم تہٕ اسلام آباد اہل الحدیث تہٕ حنفی لڑان پانہٕ ؤنۍ؟ لڑے؟ لٔڑِو تُہۍ۔ تُہۍ روٗزِو لڑان آمین بالجہر تہٕ رفع الیدینس پٮ۪ٹھ۔ پتہٕ پٮ۪نو تِمے دۄہ وٕچھِنۍ، یِم دۄہ تُہۍ آز چھِو وٕچھان۔ گٔے چھُ 1 کرور رۄپیہِ یہِ حظ یہِ ڈرگس پٮ۪ٹھ گژھان، گٔے چھُ 58 لچھ رۄپیہِ یہِ حظ یہِ گیمہِ پٮ۪ٹھ ہاران، گٔے چھُ مذہبٕے وۄنۍ چینج کرنہٕ۔ مگر لڑٲے کیٛاہ چھِ؟ رفع الیدینس پٮ۪ٹھ۔ اتھ پٮ۪ٹھ تُلزیو نہٕ قدم، صرف تُلزیو صف رلاونس پٮ۪ٹھ تُجکھ لڑٲے۔ انا للہ و انا الیہ راجعون۔ صف تُلنس، صف بناونس پٮ۪ٹھ کٔرٕکھ لڑٲے۔ یِہے چھُنہ کٔشیٖرِ سانہِ۔ اسہِ وُچھ کانٛہہ اتھٕ تُلان نہ تُلان، یِہے بنوو اسہِ ٹارگیٹ۔ مگر یتھ اسہِ علاج اوس کرُن، اگر ژٕ قومُک خٲر خواہ چھُکھ، اگر ژٕ قومُک خٲر خواہ چھُکھ، اگر ژٕ یژھان چھُکھ میون بوے گوٚژھ نہٕ خسارس اندر گژھُن، تیٚلہِ اگر ژٕ أمِس بوے سُنٛد اولاد چھُین کُنہِ ساتہٕ وٕچھان کُنہِ غلط حرکتس اندر، ژٕ گوٚوکھا یہِ رُکاونہٕ خٲطرٕ تیار؟ گوٚوا؟ کُس درٛاو جٲڑۍ پوٗرِس اندر؟ ژےٚ تہٕ مےٚ کیٛاہ تھوٚو بقایا؟ آز چھِنہ اکثر انفارمیشن دپان، پنُن بوے پننِس بٲیِس تٲویٖز کران، پنُن بوے پننہِ بیٚنہِ سحر۔ انما المؤمنون اخوہ۔ کیٛاہ ٲس ژےٚ تہٕ مےٚ ڈیوٹی تہٕ ذمہ دٲری؟ بیان فرمایا محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ اکھ مومن چھُ بیٚیِس مومنس سۭتۍ گژھِ تِتھ کٲٹھۍ آسُن، یِتھ کٲٹھۍ سیرِ دیوار چھُ مضبوٗط، یِتھ کٲٹھۍ سیرِ پٮ۪ٹھ سیٖر چھےٚ مضبوٗط آسان، یِتھے کٲٹھۍ گوٚژھ مُسلمان نمتہٕ ماز آسُن۔ مگر اگر نہٕ از تہِ پنٕنۍ رشتہٕ مضبوٗط کٔرِوٕ، اگر نہٕ از تہِ پنُن پان پیش کوٚروٕ وفادٲری ہٕنٛدِس کردارس اندر، اگر نہٕ از تہِ اسلٲمی بھائی چارہ نِبووٕ، مگر کتھ تحت نِبٲیِو؟ یأمرون بالمعروف وینہون عن المنکر۔ ییٚلہِ تُہۍ یہِ کردار کٔرِو پیش، اکھ چیٖز تھٲیزیو ملحوظ نظر، معروف کامٮ۪ن ہُنٛد حُکم، منکراتو نِش بچٲیزیو پنُن معاشرٕ۔ ییٚلہِ ژٕ پانہٕ ؤنۍ اتھ اندر بنکھ بِہی خواہ، ییٚلہِ پانہٕ ؤنۍ بٔنِو اخوت کرن وٲلۍ، زٕہٕنۍ کرِ نہٕ قومس ناکام پروردگار، کریا؟ انما المؤمنون اخوة فاصلحوا بين اخويكم واتقوا الله لعلكم ترحمون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. یا رب چھُ چونُے آسرا، حمد و ثنا، حمد و ثنا۔ یا رب چھُ چونُے آسرا، حمد و و ثنا، حمد و ثنا۔ اے مالک ارض و سما، حمد و ثنا، حمد و ثنا۔ اے مالک ارض و سما، حمد و ثنا، حمد و ثنا۔ چٲنی کران أسۍ بندگی، کر دوٗر اَسہِ نِش گندگی۔ چٲنی کران أسۍ بندگی، کر دوٗر اَسہِ نِش گندگی۔ پٲکی پسند چھے خالقا، حمد و ثنا، حمد و ثنا۔ پٲکی پسند چھے خالقا، حمد و ثنا، حمد و ثنا۔ یا رب چھُ چونُے آسرا، حمد و ثنا، حمد و ثنا۔ چھے رحمتٕکۍ بانہٕ بٔرِتھ، کم ما گژھٮ۪س اَسہِ کِژھ کٔرِتھ۔ چھے رحمتٕکۍ بانہٕ بٔرِتھ، کم ما گژھٮ۪س اَسہِ کِژھ کٔرِتھ۔ دٲرِتھ علم چھِ کر عطا، حمد و ثنا، حمد و ثنا۔ دٲرِتھ علم چھِ کر عطا، حمد و ثنا، حمد و ثنا۔ خالد ژےٚ نِش آو با اُمید، شوٗبیا سُہ نیریا نا اُمید۔ خالد ژےٚ نِش آو با اُمید، شوٗبیا سُہ نیریا نا اُمید۔ چانٮ۪ن خزانن کم چھُ کیٛاہ، حمد و ثنا، حمد و ثنا۔ چانٮ۪ن خزانن کم چھُ کیٛاہ، حمد و ثنا، حمد و ثنا۔ یا رب چھُ چونُے آسرا، حمد و ثنا، حمد و ثنا۔ اے مالک ارض و سما، حمد و ثنا، حمد و ثنا۔ واجب الاحترام ناظم تبلیغ جمعیت اہل حدیث ضلع کلگام، انتظامیہ جامع مسجد شریف ہذا، معزز محترم سامعین کرام، تمام قسمٕکۍ تعریف ٲسِن اللہ بزرگ و برترس حق۔ درود و سلام ٲسِن بر ذات اقدس جناب نبی اکرم صلی اللہ علیہ وآلہ وسلمس۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تعالیٰ سُنٛد چھُ احسان، اللہ تعالیٰ سُنٛد چھُ فضل شامل حال زِ أسۍ گٔے وٕنکیٚس حسب معمول خلاف، کینٛہہ گٔے دوٗر دراز علاقو پٮ۪ٹھ یتھ جاڑی پورہ چہِ بستی اندر یِوان، کینٛہہ آے دوٗر و نزدیٖک پٮ۪ٹھ، لیکن یۄس یہِ مجلس چھِ منعقد کرنہٕ آمٕژ، ییٚمہِ مجلس ہُنٛد انعقاد چھُ وٕنکیٚن کرنہٕ آمُت، یتھ اندر چھُنہٕ کٲنٛسہِ ذٲتی نفع، یتھ اندر چھُنہٕ کٲنٛسہِ ذٲتی مقصد کینٛہہ، بلکہ یہِ مجلس چھِ آمٕژ ییٚمہِ چیٖزٕ خٲطرٕ بُلاونہٕ، ییٚمِچ دعوت کٔر پیش 23 ؤرین ہٕنٛزِ پیغمبرانہ زندگی اندر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تۄہہِ تہٕ اَسہِ چھُنہٕ کٕہٕنۍ تہِ رِشتہٕ۔ نہ چھِو تُہۍ اَسہِ زانان، نہ چھِو أسۍ تۄہہِ زانان۔ مگر ییٚمۍ چیٖزن أسۍ وٕنکٮ۪ن جمع کٔرۍ ییٚتٮ۪ن، سُہ ییٚلہِ تُہۍ یورٕ گرٕ گٔژھِو، سورہ توبہ کٔرِو مطالعہ۔ تُہۍ چھِ ایجوکیٹڈ الحمدللہ، تُہۍ چھِ پڑھا لکھا الحمدللہ۔ أسۍ کرو اشارٕ کرنٕچ کوٗشش۔ نہ زٲنِو تُہۍ، نہ زانہو أسۍ تُہۍ۔ وۄنۍ کٔمۍ کٔرۍ أسۍ پانہٕ ؤنۍ نزدیٖک؟ رب فرماوان، والمؤمنون والمؤمنات۔ اللہ رب العالمین چھُ قرآن مجیدس اندر ژےٚ تہٕ مےٚ رشتہٕ ہیٚچھناوان۔ بعضهم اولیاء بعض۔ یا رسول اللہ صلی اللہ علیہ وسلم، مومن مرد، مومن مستورات، بعضهم اولیاء بعض، یِم چھِ أکِس اکھ معاون و مددگار۔ کیٛاہ چھِ؟ معاون و مددگار۔ مگر معاون کتھ اندر چھِ؟ مددگار کتھ اندر چھِ؟ رب فرماوان، یأمرون بالمعروف۔ اللہ رب العالمین چھُ فرماوان، یِم چھِ أکِس اکھ مدد کران، یِم چھِ أکِس اکھ سپورٹ کران، یِم چھِ أکِس اکھ سۭتۍ ہیلپنگ ہینڈ پنُن پان استعمال کران، أکِس اکھ بنان یِم بِہی خواہ۔ مگر کتھ اندر؟ یأمرون بالمعروف۔ رب فرماوان، یِم چھِ رٕژن کامٮ۪ن اندر أکِس اکھ سادان۔ اللہ رب العالمین فرماوان، وینہون عن المنکر، یِم چھِ أکِس اکھ رُکاوان۔ کمو نِش؟ منکراتو نِش، بُرٲیِیو نِش۔ یہِ زن تۄہہِ اشارٕ بوٗز زِ کِتھ پٲٹھۍ بچاوو أسۍ پنُن معاشرٕ کائناتس اندر۔ یہِ چھِ یِم کران، مگر ڈیوٹی کیٛاہ چھےٚ یِہٕنٛز؟ کٲم کیٛاہ چھِ یِم کران؟ اللہ رب العالمین چھُ فرماوان، ویقیمون الصلاۃ، یِم چھِ أکِس اکھ نمازِ کُن حُکم دِوان۔ ویؤتوا الزکاۃ، یِم چھِ أکِس اکھ زکاتُک حُکم کران۔ یا رسول اللہ صلی اللہ علیہ وسلم، ویطیعون اللہ ورسولہ، یِم چھِ اطاعت کران ربس، بیٚیہِ چھِ اطاعت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمے چھِ تِم لُکھ، اولئک سیرحمہم اللہ، یِمن پٮ۪ٹھ رحم کرِ ذاتِ پاکہِ حضرت۔ ربا، یتھ جماعتس پٮ۪ٹھ کر پنُن رحم۔ ربا، یتھ جماعتس پٮ۪ٹھ کر پنُن رحم۔ ربا، یہِ جماعت نوازُن پننہِ رحمہٕ سۭتۍ، پننہِ فضلہٕ سۭتۍ، پننہِ کرمہٕ سۭتۍ۔ آمین یا رب العالمین۔ یِہے جماعت چھےٚ سۄ یۄس کم قلیل تعدادس اندر جٲڑۍ پوٗرِس اندر گٔے جمع۔ امہِ پتن کیٛاہ چھُ یِمن مقصد؟ 4 بجے پٮ۪ٹھ برابر عشاء نمازِ تام رُکنُک، بس یِم کرن پنُن کردار پیش۔ یتھ اندر اگر بُرٲیی چھِ، سۄ کرن ختم۔ یِم کرن نمازِ عصر تہِ ییٚتھی ادا، یِم کرن نمازِ مغرب تہِ ییٚتھی ادا، یِم کرن نمازِ عشاء تہِ ییٚتھی ادا۔ اولئک سیرحمہم اللہ۔ یِمنٕے پٮ۪ٹھ کرِ رحم ذاتِ پاکہِ حضرت جل شانہ جل ذکرہ۔ مگر اکھ کتھ کرٕ ہا بہٕ، یُس ربن یِم کوالٹیز ؤنۍ، مگر امہِ خٲطرٕ چھُ ژےٚ تہٕ مےٚ وننہٕ آمُت، امہِ خٲطرٕ گژھِ ژےٚ تہٕ مےٚ گہری رشتہٕ آسُن پانہٕ ؤنۍ۔ تہِ کیٛاہ گوٚو؟ قرآن مجیدس اندر رب فرماوان، انما المؤمنون اخوہ، مومن چھِ پانہٕ ؤنۍ بٲے بٲے یا رسول اللہ۔ مومن گٔے تِم یِم ایمان انن ربس، یِم ایمان اننہٕ پتہٕ عملِ صالحات کرن، طریقہ کار اپناین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم پانہٕ ؤنۍ مومن، یِم چھِ بٲے بٲے یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚمہِ ساتہٕ أسۍ پانہٕ ؤنۍ نمتہٕ ماز آسو، تیٚلے چھِ سانہِ معاشرٕ اندر کانٛہہ بُرٲیی کڑٕنۍ مُمکِن۔ ییٚلہِ أسۍ پانہٕ ؤنۍ آسو نَمتہٕ ماس، ییٚلہِ أسۍ پانہٕ ؤنۍ أکِس اکھ سۭتۍ محبت آسہِ، ییٚلہِ أسۍ پانہٕ ؤنۍ أکِس اکھ سۭتۍ اخوت آسہِ۔ مثلاً، بہٕ وَنہو تۄہہِ، ییٚمہِ ساتہٕ اکھ اِنسان چھُ کانٛہہ کٲم کران، أمِس چھُ اتھ اندر نۄقصان آسان، مگر ایکسپٲرٹ چھُنہٕ یتھ کامہِ اندر آسان کینٛہہ۔ أمِس چھُ بیٛاکھ ہمساے آسان، یہِ چھُ اتھ اندر واریاہ زیادٕ ایکسپٲرٹ آسان۔ ییٚلہِ یہِ أمِس چھُ خسارس کُن وٕچھان گژھان، اگر یِم پانہٕ ؤنۍ ماے محبت تھاون وٲلۍ آسن، یہِ چھُ أمِس گژھان، یہِ چھُ أمِس ونان، "ہے یارا، ہے ٹاٹھا، یہِ کٲم مہٕ کر، امہِ سۭتۍ گژھکھ ژٕ نۄقصانُک شکار، امہِ سۭتۍ گژھکھ ژٕ خسارُک شکار۔" مگر اگر یِمن پانہٕ ؤنۍ بغض تہٕ عداوت اوس، یہِ بچایا أمِس امہِ نِش؟ یہِ بچایا أمِس امہِ نِش؟ سۄے چھِ سٲنِس معاشرس آز حالت۔ کیازِ چھُ آز سون قوم دۄہ کھۄتہٕ دۄہ گٹٲیِن کُن لمان؟ آز چھِ نِوٕز راؤنڈ کران وٕنکیٚس، خبر تۄہہِ وٕچھمُت آسیا یا نہ آسیا، لیکن میں نے دیکھا ہے سوشل میڈیاہس پٮ۪ٹھ، دپان نارتھ کشمیرس چھُ ضلع بارہمولہس وٕنکیٚس پٔتِم ہفتہٕ ہٮ۪تھ بُنِل جھٹکہٕ یِوان۔ کیٛاہ چھِ یِوان؟ بُنِل جھٹکہٕ یِوان۔ تتھ قومس یہِ نہ بُنِل جھٹکہٕ، یتھ قومس اندر ڈرگ آسہِ، یتھ قومس اندر تِم چیٖز آسن کرنہٕ یِوان، مٲلِس آسہِ نہٕ پتہ کوٗر آسہِ پنُن اسلام تبدیل۔ مگر یہِ کٔمۍ سٕنٛز چھےٚ ذمہ دٲری؟ اسہِ روو سُہ رشتہٕ پانہٕ ؤنۍ۔ کُس رُکایہِ أمِس؟ کُس رُکایہِ أمِس؟ اسہِ روو سُہ رشتہٕ۔ آز دپان یہِ پیٚیہِ ترٛٹھ بارہمولہس۔ آز دپان یہِ گوٚو کۄپوٲرِس اندر معاملہٕ۔ شاید گژھِ نہٕ سٲنِس کۄلگٲمِس اندر۔ کۄلگامیُک ژھۄپہٕ کٔرِتھ خاموش، اننت ناگُک خاموش، پلوامیُک خاموش، شُپینُک خاموش۔ مگر کاش اسہِ پانہٕ ؤنۍ اخوت تہٕ بھایی چارہ آسہِ ہا۔ أسۍ دپہو، اگر آز فلٲنۍ جایہِ یہِ دود چھُ، ممکن چھُ یہِ ہیٚکہِ پگاہ میٲنِس گرس اندر تہِ ٲسِتھ۔ لیکن اسہِ کوٚرا یِمن چیٖزن زانٛہہ غور؟ سانہِ سۭتۍ دوٗریو بیٛاکھ اسلام نِش۔ سانہِ سۭتۍ نے سون ہمسایہِ محفوٗظ، وۄنۍ کتہِ گوٚو وۄپر؟ سون بوے نہٕ محفوٗظ۔ ییٚلہِ وننہٕ اوس آمُت، "من سلم المسلمون من لسانه ويده"۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نا اسہِ آز چھُ گوٚمُت، ہنٛگہٕ تہٕ منٛگہٕ چھُنہٕ۔ اگر فلٲنۍ سُنٛد اولاد ڈوٚل، فستٲنۍ سُنٛد اولاد ڈوٚل، دپان یہِ ڈوٚل أمۍ سُنٛدُے، میون ڈلہِ نہٕ، یہِ نہٕ أمِس اصلاح کرنہٕ خٲطرٕ تیار۔ مگر ییٚلہِ سانٮ۪ن گرن اندر بٔر گژھِ، ییٚلہِ ژےٚ تہٕ مےٚ اندر کھوٚٹی اژِ، ییٚلہِ ژےٚ تہٕ مےٚ اندر بھایی چارہ ختم گژھِ، ژےٚ یی نہٕ پتہٕ ہمسایہِ سُنٛد نۄقصان، یہِ نۄقصان لبنہٕ۔ ژےٚ یی نہٕ پتہٕ بٲے سُنٛد نۄقصان لبنہٕ۔ یہِ کمن ٲس فکر؟ یہِ ٲس فکر صحابۃ الکبار رضوان اللہ تعالیٰ علیہم۔ کٔمِس ٲس فکر؟ یہِ فکر ٲس، ییٚلہِ ژٕ یورٕ گژھکھ، گرِ بنکھ مطالعہ کرن وول۔ پتہٕ کیٛاہ پرکھ ژٕ؟ ییٚلہِ خلافت آے حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، کٔمۍ سٕنٛز آے خلافت؟ فاروق اعظم۔ تُہۍ ہیٚکِو کلام کٔرِتھ، یہِ چھُ اجتماع۔ اگر مےٚ کُنہِ جایہِ کمزوری روزِ، تُہۍ ہیٚکِو مےٚ سمجھٲیِتھ۔ یہِ حظ یہِ لۄکُٹ آسنہٕ کہِ حیثیت۔ ییٚمہِ ساتہٕ خلافت آیہِ کٔمۍ سٕنٛز؟ فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز۔ وٕچھ حظ ہے، مُسلمانس کۭژاہ گژھِ مُسلمان سٕنٛز تڑپ آسٕنۍ۔ بس میون غرض چھُ یُتُے، انما المؤمنون اخوہ۔ رب فرماوان، تُہۍ چھِو پانہٕ ؤنۍ بٲے بٲے۔ تُہۍ کیٛاہ چھِ پانہٕ ؤنۍ؟ بٲے بٲے۔ مگر از تہِ بوے أکسٕے ماجہِ ہٕنٛدۍ زٕ اولاد۔ ییٚلہِ کلس کران دود، دپان فرقٕے گٔے نہٕ۔ SMSH hospital تہِ وٲتۍ، شیرین باغ تہِ وٲتۍ، سکمز ہاسپٹل صورہ وٲتۍ۔ ییٚلہِ اورٕ یِوان واپس، یہِ یِوان جاڑی پورہ کِس امام صٲبس نِش، یہِ یِوان محترم ریاض صٲبس نِش، دپان گیٖر کوٚرہس، مےٚ چھَنہٕ فرقٕے گژھان۔ ییٚلہِ أمِس نظر دِوان، اتہِ آسان یِہوٚے بوے سحر کران، اتہِ آسان یِہوٚے بوے جادو کران۔ یہِ قوم گژھیا کامیاب؟ یہِ قوم گژھیا کامران؟ اکھ گیاو یہِ حظ یہِ کٲنٛسہِ ہُنٛد نۄقصان نہٕ یژھُن کینٛہہ۔ بیٛاکھ گوٚو، یہِ قوم چھُ تیوٗتاہ ایڈوانسَس اندر گوٚمُت، یہِ چھُ وۄنۍ یورے بیٚیِس نۄقصان واتناوان۔ مگر تِمن کۭژاہ اخوت ٲس پانہٕ ؤنۍ، تِمن کوٗتاہ بھایی چارہ اوس پانہٕ ؤنۍ۔ ییٚلہِ ژٕ یورٕ گژھکھ، پتہٕ پرکھ گرس اندر۔ ییٚلہِ خلافت آیہِ فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛز، ییٚلہِ خلافت آیہِ، اما دۄہا بنیو فاروق اعظم رضی اللہ تعالیٰ عنہ اکہِ دۄہ پارلیمنٹس اندر بِہِتھ پننٮ۪ن ساتھین سۭتۍ کلام کران، مگر کلام کرنس دوران اورٕ نوجوانا پکان، نوجوانا پکان، زٕ نوجوان پکان، یِمے پکناون أکِس نفرس تھپھ کٔرِتھ۔ یِم وٲتۍ در خدمت فاروق اعظم رضی اللہ عنہ۔ تُہۍ حظ کٔرۍزیو غور۔ ییٚمہِ ساتہٕ یِم زٕ نفر آے، یِمو چھُ اکھ روٚٹمُت کالر، أمۍ سٕے چھِ پکناوان عدالتس اندر، أمۍ سٕے چھِ پکناوان فاروق اعظم رضی اللہ تعالیٰ عنہس نِش۔ ییٚمہِ ساتہٕ فاروق اعظم رضی اللہ تعالیٰ عنہن یہِ وُچھ، یہِ لوٚگ یِمن فرماونہِ، ہے ٹاٹھیو، ہے گوٚبرو، کیٛاہ دٔلیٖل، تۄہہِ کیٛازِ أمِس نال روٚٹمُت؟ یِمو دوٚپ، اے امیر المومنین رضی اللہ تعالیٰ عنہ، یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ نالہٕ رٹنہٕ آمُت کینٛہہ، یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ اَسہِ نالہٕ روٚٹمُت کینٛہہ، بلکہِ چھُ یہِ سٲنِس مٲلۍ سُنٛد قاتل، امیر المومنین رضی اللہ تعالیٰ عنہ۔ یہِ چھُ سٲنِس مٲلۍ سُنٛد قاتل۔ ربن کیٛاہ فرموو؟ انما المؤمنون اخوہ۔ کیٛاہ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، توٚتتھ تام چھُکھ نہٕ مومن، کوٚتتھ تام چھُنہٕ سُہ انسان مومن، کوٚتتھ تام، یوٚتتھ تام ژٕ یہِ پننہِ خٲطرٕ رُت پسند کرکھ، یِہوٚے رُت کٔرۍ زِ بیٚیہِ سٕنٛدِ خٲطرٕ پسند۔ اگر نہٕ کوٚرُکھ، مومن آسنُک ذمہ دٲری، مومن آسنٕچ گارنٹی دِژٕے نہٕ کائناتس اندر رسول اکرم صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ یہِ رٹنہٕ آو، اچھا، ییٚلہِ وۄنۍ برونٛہہ کُن پہم اننہٕ آو، عدالتس اندر آو پیش کرنہٕ، ہے وَن سا، ژٕ چھُکھا مُجرم؟ دوٚپُن، اہن حظ، مےٚ چھُ یِہُنٛد مول قتل کوٚرمُت۔ وجہ، دلیل، ژےٚ کیٛازِ کوٚرُتھ یِہُنٛد مول قتل؟ دوٚپُن، بوز حظ، اے امیر المومنین رضی اللہ تعالیٰ عنہ، دوٚپُن، بہٕ چھُس زمیٖندار، بہٕ چھُس زمیٖندار، بہٕ اوسُس پننِس زمیٖنس اندر، مگر یہِ اوس پنُن ریوڑ ہٮ۪تھ میٲنِس زمیٖنس اندر پنُن ریوڑ رچھان۔ کیٛاہ اوس رچھان؟ پنُن ریوڑ رچھان، پنٕنۍ تیٖر رچھان۔ کۄلگٲمِس اندر تہِ شکایت چھےٚ نا؟ پننِس چھُ حٲج صٲب کران ہر ہمیشہ حفاظتٕے، مگر ییٚلہِ تیٖر نِوان، تیٚلہِ لگاوان بیٚیہِ سٕنٛدِس اندر۔ ییٚلہِ تیٖر نِوان، تیٚلہِ لگاوان بیٚیہِ سٕنٛدِس اندر۔ ییٚلہِ ہکھُر آسہِ سۭتۍ، پنُن آسان گٔنڈِتھ، دپان، تامَتھ ترٛایاو ڈوٚنۍ باغس اندر۔ یہِ ڈوٚنۍ باغ چھا مُفتٕے؟ یہِ تہِ چھُنہ کٲنٛسہِ ہُنٛد باغ؟ ییٚلہِ پننِس کرکھ حفاظت، أمِس کیٛازِ کرکھ نہٕ حفاظت؟ أمِس کیٛازِ بنکھ نہٕ حفاظت در؟ یہِ کیٛازِ روزِ نہٕ چانہِ اتھٕ سۭتۍ محفوظ؟ اوے فرمو نا رسول اللہ صلی اللہ علیہ وسلم، فرمو، مسلمان چھُ سُے مسلمان، ییٚمہِ سٕنٛدِ زبٲنۍ سۭتۍ، ییٚمہِ سٕنٛدِ اتھٕ سۭتۍ بیٛاکھ مسلمان آسہِ محفوظ روزان، سُے چھُ مسلمان۔ از تہِ چھا محفوظ؟ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ أمِس ووٚن، دوٚپنَس، یہِ اوس ریوڑ رچھان، مگر مےٚ دِژ أمِس کرٛیکھ۔ مےٚ دوٚپمَس، اے ریوڑ رچھن والیا، اے جب رچھن والیا، پنُن جب کڑ نٮ۪بر میانہِ باغہٕ اندر۔ مگر یہِ گوٚو نہٕ مانان، اے امیر المومنین رضی اللہ تعالیٰ۔ أمۍ نَے مونُے، یہِ گوٚو نہٕ مانان کینٛہہ۔ مےٚ حظ تُل کنہِ پھوٚل۔ مےٚ کیٛاہ تُل؟ مےٚ تُل کنہِ پھوٚل۔ یِہوٚے کنہِ پھوٚل تُلُم، یِہوٚے لگووُم۔ یہِ بیوٗٹھ أمِس کلس اچانک۔ انا للہ و انا الیہ راجعون۔ یہِ گوٚو ییٚمہِ دُنیا اندر رۄخصت کران۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ عدلٕچ کُرسی پٮ۪ٹھ۔ اللہ اکبر۔ ییٚمہِ ساتہٕ یہِ واقعہ بوزان چھُ فاروق اعظم رضی اللہ عنہ، فرموس، ہے یارا، ژےٚ چھُے قتل گژھُن۔ ژےٚ چھُے کیٛاہ گژھُن؟ قتل گژھُن۔ کیٛازِ قرآن ونان قتلس بدل قتل۔ ژےٚ چھُ قتل گژھُن، ژےٚ چھُ قتل کوٚرمُت، ژےٚ چھُے قتل گژھُن۔ یہِ دی ہے رۄپیہِ، یہِ کرِ ہے بدل کانٛہہ، یہِ دی ہے زٔمیٖن جایداد، مگر ییٚمہِ ساتہٕ کانٛہہ قتل چھُ کرنہٕ یِوان، ہر کُنہِ فیملی ہُنٛد چھُ یِہوٚے آلو آسان، اَسہِ گژھِ انصاف آسُن، اَسہِ گژھِ جانس بدل جان۔ یہِ تہِ اوس نا کٲنٛسہِ ہُنٛد مول؟ یہِ تہِ اوس نا کٲنٛسہِ ہُنٛد مول؟ ییٚمہِ ساتہٕ أمِس ووٚنُکھ، ژےٚ چھُ قتل گژھُن، دوٚپُن، ٹھیٖک چھُ، مگر میٲنۍ چھےٚ اکھ تجویٖز، میٲنۍ چھےٚ اکھ تجویٖز۔ وَن سا پنٕنۍ تجویٖز، ژےٚ کیٛاہ چھے تجویٖز؟ دوٚپُن، مےٚ دیٖتو أکِس راتس مہلت، اے امیر المومنین۔ کیٛازِ چھُکھ مہلت ژھانڈان؟ دوٚپُن، کُن چھُس عیالس زینن وول، عیالس چھُم نہٕ بدل کانٛہہ سایہِ، عیالس چھُم نہٕ بدل کانٛہہ زینن وول۔ أکِس رٲژ کرٕ ہا عیالس سۭتۍ مُلاقات، امہِ پتن دِمہٕ ہا بہٕ قتلس بدل قتل۔ دوٚپنس، ہے یارا، نہ زانہوتھ، نہ زانکھ، نہ چھُکھ وُچھمُت زانٛہہ، نہ چھِتھ وُچھمٕتۍ زانٛہہ، أسۍ کتھ ضمانتس پٮ۪ٹھ ترٛاوہوتھ یَلہٕ؟ یہِ کُس چھُ ونان؟ فاروقِ، یہِ کُس حض ونان؟ فاروقِ اعظم رضی اللہ تعالیٰ عنہ۔ أسۍ کتھ ضمانتس پٮ۪ٹھ ترٛاوہوتھ؟ اَسہِ کُس چھُ ضٲمِن؟ دوٚپُن، مےٚ اگر ترٛایَکھ، کیٛازِ عیالس تہِ چھَم نہٕ پتہ، مےٚ چھُ قتل گژھُن، بہٕ چھُس مٲنِتھ مےٚ چھُ قتل گژھُن، مگر مےٚ چھَنہٕ گرِ عیالس پتہ، اکھ مُلاقات کرٕ ہا عیالس سۭتۍ۔ شُرِس کتہِ چھِ پتہ میون مول کمن حالاتن اندر چھُ گُزران؟ کیٛازِ یہِ اوس عیال بار۔ فاروق اعظم رضی اللہ عنہ مون نہٕ أمِس کینٛہہ۔ نہ، بہٕ ترٛاوَتھ نہٕ یَلہٕ کینٛہہ۔ مگر یِہوٚے کتھ باتھ چھِ جٲری یِمن دۄن درمیان۔ امہِ مجموعہ اندر گوٚو کھڑا ابو ذر غفاری رضی اللہ تعالیٰ عنہ۔ کُس گوٚو کھڑا؟ انما المؤمنون، انما المؤمنون۔ وٕچھ حض ہے، نہ زانہِ حض۔ اگر ییٚتہِ کرِ جورِ پوریُک مُسلمان کورِ نکاح، ژٕ کیُتھ چھُکھ پتہٕ ونان تِمن یورُک؟ اللہ اکبر۔ اگر معموٗلی آسہِ کینٛہہ اُکُن یُکُن، ژٕے چھُکھ پتہٕ تمام پردٕ تھوٚد تُلان، ژٕ نَے چھُکھ پتہٕ بقایاتھٕے کینٛہہ تھاوان۔ ژٕ چھُکھا کم ثنا خوٲنی پتہٕ کران؟ کیٛازِ؟ اگر ژٕ نظر ترٛایکھ، صحابۃ الکبار کمہِ چیٖزن کٔرۍ کامیاب؟ تِمن اوس محبت بٔرِتھ۔ ہنٛگتہٕ منٛگ کوٚر نہٕ قرآنِ مجیدن چیلنج سورہ آل عمرانس اندر۔ اگر سورُے یہِ آسمانس تہٕ زٔمیٖنس اندر خرٕچ کٔرِو، پتہٕ یژھِو کٲنٛسہِ ہٕنٛدۍ دِلہٕ اندر کدوٗرت نٮ۪بر کڑٕنۍ، کینٛہہ ہیٚکِو نہٕ کٔڑِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ رۄبہٕ سُنٛد فضل، یہِ چھُ اللہ تعالیٰ سُنٛد احسان۔ ماے محبت کٲنٛسہِ ہُنٛد آسُن، کٲنٛسہِ ہُنٛد ترس آسُن۔ کیٛازِ بیان فرمو رسول اکرم صلی اللہ علیہ وسلمن، فرموکھ، یوٚتتھ تام کٲنٛسہِ سۭتۍ محبت چھُ کران اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، عرشہِ پٮ۪ٹھ چھُے رۄب ژےٚ سۭتۍ محبت کران، رۄب چھُے محبت کران۔ یی گژھِ اَسہِ پانہٕ ؤنۍ آسُن۔ مگر ییٚمہِ ساتہٕ کرٛٮ۪کھ چلے، بہٕ ترٛاوَتھ نہٕ یَلہٕ، ابو ذر غفاری ووٚتھ رضی اللہ عنہ۔ دوٚپُن، بہٕ اَژَس زٲمِن اے امیر المومنین رضی اللہ تعالیٰ۔ اے ابو ذر رضی اللہ تعالیٰ عنہ، ژےٚ چھے پتہ ژٕ کتھ چھُکھ زٲمِن اژان؟ اے، یہِ نہ چھُے نہٕ بدل کینٛہہ معاملہٕ کینٛہہ۔ اگر نہٕ یہِ پگاہ واپس ووت مدینس اندر، قتلس بدل چھُے قتل گژھُن ابو ذر غفاری رضی اللہ تعالیٰ۔ ژٕ چھُکھ پوٗرٕ سمجھان؟ یہِ چھُس ونان امیر المومنین، قتلس بدل چھُے قتل گژھُن اگر نہٕ یہِ آوُے۔ أمۍ کیٛاہ ووٚن یورٕ واپس جواب؟ دوٚپُن، اے امیر المومنین رضی اللہ تعالیٰ عنہ، سیماہم فی وجوہہم من اثر السجود۔ اے امیر المومنین، رۄب سُنٛد قرآن چھُنہٕ حض بیان کران، بٕتھِ کیو آثارو تلے چھُ تران فکرِ بندٕ کیُتھ گژھِ۔ مےٚ حض ونان أمۍ سُنٛد ڈٮ۪کہٕ، یہِ گژھِ مومِن آسُن۔ مےٚ حض ونان أمۍ سٕنٛدۍ آثار، یہِ گژھِ پٔزیور آسُن۔ مےٚ حض ونان أمۍ سٕنٛدۍ اطوار، یہِ گژھِ امانت دار آسُن۔ بہٕ حض اژس زٲمِن، کینٛہہ چھُنہٕ پرواے۔ ییٚلہِ نہٕ یی، بہٕ گژھٕ اَندِ بدل قتل، کانٛہہ پرواے چھُنہٕ۔ ییٚمہِ ساتہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ ضمانت رٔٹ، وۄنۍ آو نہٕ یہِ أکِس دۄہس گرٕ سوزنہٕ کینٛہہ، فرموس، نیر، ترٛٮ۪ن دۄہن چھُے رۄخصت۔ کٔژن دۄہن؟ شاباش، کٔژن دۄہن؟ ترٛٮ۪ن دۄہن چھُے رۄخصت دِوان فاروق اعظم رضی اللہ تعالیٰ عنہ۔ نیر سا گژھ۔ بیٚہہ ترٛٮ۪ن دۄہن۔ گرس اندر کر ملاقات، ترٛیٚیہِ دۄہہِ وٲتۍ زِ۔ مگر اکھ چیٖز چھے نصیحت، غروبِ آفتاب برونٛہہ برونٛہہ وٲتۍ زِ مدیٖنس۔ یہِ کُس چھُ ونان؟ فاروق اعظم رضی اللہ عنہ۔ سوٗزُکھ گرٕ۔ گٔے یِم ترٛےٚ دۄہ۔ اما ییٚلہِ ترٛیٚیِم دۄہ آو، یہِ چھُنہٕ واپسٕے یِوان۔ یہِ چھُنہٕ واپس یِوان۔ ییٚمہِ ساتہٕ نمازِ عصر مُسلمانو کٔر ادا، مگر یہِ صاحب چھُنہٕ واپس یِوان۔ مدیٖنس اندر سٲری انتظار کران، اورٕ یی نفر، اورٕ یی پھلٲنۍ، مگر آفتاب ہیوٚتُن غروب گژھُن، اورٕ چھُنہٕ نفر واپس یِوان۔ یہِ چھُنہٕ واپسٕے یِوان۔ ییٚمہِ ساتہٕ آفتاب ہیوٚتُن غروب گژھُن، فاروق اعظمن کوٚر آلو ابو ذر غفاری رضی اللہ تعالیٰ۔ یہِ اوس برگزیدٕ صحابی، کمزور صحابی۔ اگر اللہ تعالیٰ ہن کُنہِ ساتہٕ نصیٖبس ٲسۍ مقدرس اندر بیٚیہِ تہِ کُنہِ ساتہٕ تھوٚومُت، أمۍ سٕنٛز مکمل سیٖرت کرو انشاءاللہ کُنہِ ساتہٕ بیان۔ مگر یہِ کوٗتاہ برگزیدٕ اوس، اللہ اکبر، یہِ کوٗتاہ برگزیدٕ اوس۔ یہِ فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس خدمتس اندر یہِ ضٲمِن اژن وول۔ ییٚمہِ ساتہٕ کرٛٮ۪کھ گٔیَس، اے ابو ذر، دوٚپُن، اہن حظ۔ فرموس، وۄتھ سا تھوٚد، گژھ سا حٲضِر، قتلس بدل چھُے قتل۔ کیازِ ییٚمِس ژٕ ضٲمِن ژاکھ، سُہ چھُے نہٕ ییٚتہِ وٕنکیٚس یور آمُت، اس لیے چھُے ژےٚ قتلس بدل قتل۔ ژےٚ وَنیٛاوُے مےٚ مہ اَژ ضٲمِن تَمہِ ساتہٕ، مگر ژٕ ژاکھ تَمہِ ساتہٕ تٔمِس ضٲمِن، اس لیے چھُ ژےٚ تَہندِ بدل جان پَنُن۔ ووٚتھ یہِ ابو ذر غفاری رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ ووت، ووت یہِ اتھ جایہِ مقامس تام، مدیٖنٕکۍ لُکھ چھِ انتظارس پراران۔ ییٚلہِ کرٛٮ۪کھ گٔے، ابو ذر غفاری رضی اللہ عنہ یی وۄنۍ قتل کرنہٕ، یعنی یی وۄنۍ قصاصس اندر شہید کرنہٕ۔ أمِس چھُ ییٚمہِ دُنیا اندر نیرُن۔ مدیٖنس اندر گوٗنج آواز۔ مدیٖنٕکۍ لٔگۍ ودنہِ، واریاہ زیادٕ مدیٖنٕکۍ چھِ رِوان۔ یِم چھِ مدیٖنٕکۍ رِوان، یِم چھِ ودان۔ کیازِ ابو ذرس چھُ وۄنۍ قصاصس بدل أمِس ضٲمِنس، ییٚمِس ضٲمِن چھُ ژامُت، اَہندِ بدل پنُن جان دیُن۔ ییٚمہِ ساتہٕ کرٛٮ۪کھ گٔے، برونٛٹھ کُن آو اننہٕ، وۄنۍ چھِ تیٲری۔ فاروق اعظم رضی اللہ عنہ۔ مگر پٔتۍ کِنۍ چھُ نفر پکان، گرد آلوٗدٕ پلو ہٮ۪تھ دوان۔ دوٚپُن، اے امیر المومنین رضی اللہ تعالیٰ عنہ، ابو ذرس مہٕ کر کینٛہہ، بہٕ چھُس حاضر امیر المومنین رضی اللہ تعالیٰ۔ ییٚلہِ یہِ برونٛہہ کُن آو، أمِس آو نہٕ وننہٕ ژیر کیازِ گوٚوُے۔ اگر تُہنٛزِ تہٕ میانہِ عقلہِ کرو سوال، أمِس کیٛاہ گژھِ ہا امہِ ساتہٕ ونُن؟ أمِس کیٛاہ گژھِ ہا ونُن؟ ژیر کیازِ گوٚوُے؟ ژےٚ ٲسٕے نا کٲنٛسہِ ہٕنٛدِ جانٕچ فِکر؟ یِم سوال کٔری نہٕ أمِس فاروق اعظم رضی اللہ تعالیٰ عنہ۔ کیٛاہ ووٚنُس فاروق اعظم رضی اللہ تعالیٰ عنہ؟ دوٚپنَس، اے نوجوان، اے شخصا، چانہِ بدل اوس نا نفر ییٚتہِ قتل گژھنہٕ خٲطرٕ تیار؟ ژٕ کیازِ آکھ؟ ژٕ کیازِ آکھ؟ کمہِ چیٖزن اوٚنُکھ؟ چانہِ بدل اوس نا ابو ذرن ضمانت کٔرمٕژ پیش؟ چانہِ بدل اوس نا زُو دِنہٕ خٲطرٕ تیار؟ مگر وٕچھ، بٲیی چارہ کیٛاہ اوس، أکِس اکھ سۭتۍ ماے محبت کیُتھ اوس۔ کیٛاہ دوٚپنَس؟ دوٚپنَس، اے امیر المومنین رضی اللہ تعالیٰ عنہ، ژےٚ ما خیال چانہِ خوفہٕ آو یہِ نوجوان پننہِ گرِ پٮ۪ٹھ حسبِ وعدٕ واپس؟ نہ، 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 یہِ چھُنہٕ پزر۔ بہٕ آس نہٕ چانہِ خوفہٕ کینٛہہ۔ ژےٚ ما خیال یہِ آو ابو ذر سٕنٛدِ ہٲبتہٕ واپس؟ نہ، نہ، نہ۔ دوٚپنَس، تیٚلہِ کیٛازِ آکھ واپس؟ دوٚپنَس، واپس آس ییٚمہِ موٗجوٗب۔ مےٚ دوٚپ، اگر رویہِ زٔمیٖنَس اندر گژھٕ رُسوا، اگر رویہِ زٔمیٖنَس اندر میلٮ۪م سزا، مگر خجل خوار گژھٕ نہٕ گژھُن تَمہِ ساتہٕ، ییٚمہِ ساتہٕ برونٛہہ کَنہِ آسٮ۪م محمد رسول اللہ۔ انما المؤمنون اخوہ۔ یہِ چھُ ذِمہٕ دار اژان موتس۔ کتھ چھُ اژان ذِمہٕ دار؟ موتس۔ کُس؟ ژےٚ تہٕ مےٚ چھا یہِ بٲیی چارٕ؟ ژےٚ تہٕ بہٕ چھِ أکِس بٲیی چارس پٮ۪ٹھ۔ مےٚ گژھِ معٲفی دِنۍ، چاہے اہل الحدیث آسہِ ہا، چاہے حنفی آسہِ ہا، شافعی آسہِ ہا۔ ییٚلہِ گارنٹر آسہِ اَژُن، تَمہِ ساتہٕ چھُکھ ژٕ زُو دِنہٕ خٲطرٕ تیار۔ تَمہِ ساتہٕ یہِ کۄس یہِ حظ یہِ اخوت گٔے پانہٕ ؤنۍ، یہِ کۄس اخوت تہٕ بٲیی چارہ گوٚو پانہٕ ؤنۍ؟ ژٕ چھُے یہِ بٔڑِس تاونس تھاوان لٲگِتھ، دَپان چھُس، وَلہٕ بہٕ اَژَے گارنٹر۔ کتہِ؟ بینکس اندر۔ مگر ییٚمہِ ساتہٕ أسۍ چھِ پننہِ بستی نظر دِوان، پننِس ہمسایہِ ہتِس نظر دِوان، پننہِ رشتہٕ دٲری نظر دِوان، أسۍ چھا پانہٕ ؤنۍ مستحکم تہٕ مضبوٗط؟ چھا حظ؟ از تہِ چھنا یتھ جاڑی پوراہس اندر حنفی تہٕ اہل حدیث لڑٲے؟ چھنا؟ از تہِ چھنا کۄلگوم تہٕ اسلام آباد اہل الحدیث تہٕ حنفی لڑان پانہٕ ؤنۍ؟ لڑے؟ لٔڑِو تُہۍ۔ تُہۍ روٗزِو لڑان آمین بالجہر تہٕ رفع الیدینس پٮ۪ٹھ۔ پتہٕ پٮ۪نو تِمے دۄہ وٕچھِنۍ، یِم دۄہ تُہۍ آز چھِو وٕچھان۔ گٔے چھُ 1 کرور رۄپیہِ یہِ حظ یہِ ڈرگس پٮ۪ٹھ گژھان، گٔے چھُ 58 لچھ رۄپیہِ یہِ حظ یہِ گیمہِ پٮ۪ٹھ ہاران، گٔے چھُ مذہبٕے وۄنۍ چینج کرنہٕ۔ مگر لڑٲے کیٛاہ چھِ؟ رفع الیدینس پٮ۪ٹھ۔ اتھ پٮ۪ٹھ تُلزیو نہٕ قدم، صرف تُلزیو صف رلاونس پٮ۪ٹھ تُجکھ لڑٲے۔ انا للہ و انا الیہ راجعون۔ صف تُلنس، صف بناونس پٮ۪ٹھ کٔرٕکھ لڑٲے۔ یِہے چھُنہ کٔشیٖرِ سانہِ۔ اسہِ وُچھ کانٛہہ اتھٕ تُلان نہ تُلان، یِہے بنوو اسہِ ٹارگیٹ۔ مگر یتھ اسہِ علاج اوس کرُن، اگر ژٕ قومُک خٲر خواہ چھُکھ، اگر ژٕ قومُک خٲر خواہ چھُکھ، اگر ژٕ یژھان چھُکھ میون بوے گوٚژھ نہٕ خسارس اندر گژھُن، تیٚلہِ اگر ژٕ أمِس بوے سُنٛد اولاد چھُین کُنہِ ساتہٕ وٕچھان کُنہِ غلط حرکتس اندر، ژٕ گوٚوکھا یہِ رُکاونہٕ خٲطرٕ تیار؟ گوٚوا؟ کُس درٛاو جٲڑۍ پوٗرِس اندر؟ ژےٚ تہٕ مےٚ کیٛاہ تھوٚو بقایا؟ آز چھِنہ اکثر انفارمیشن دپان، پنُن بوے پننِس بٲیِس تٲویٖز کران، پنُن بوے پننہِ بیٚنہِ سحر۔ انما المؤمنون اخوہ۔ کیٛاہ ٲس ژےٚ تہٕ مےٚ ڈیوٹی تہٕ ذمہ دٲری؟ بیان فرمایا محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یہِ اکھ مومن چھُ بیٚیِس مومنس سۭتۍ گژھِ تِتھ کٲٹھۍ آسُن، یِتھ کٲٹھۍ سیرِ دیوار چھُ مضبوٗط، یِتھ کٲٹھۍ سیرِ پٮ۪ٹھ سیٖر چھےٚ مضبوٗط آسان، یِتھے کٲٹھۍ گوٚژھ مُسلمان نمتہٕ ماز آسُن۔ مگر اگر نہٕ از تہِ پنٕنۍ رشتہٕ مضبوٗط کٔرِوٕ، اگر نہٕ از تہِ پنُن پان پیش کوٚروٕ وفادٲری ہٕنٛدِس کردارس اندر، اگر نہٕ از تہِ اسلٲمی بھائی چارہ نِبووٕ، مگر کتھ تحت نِبویِو؟ یأمرون بالمعروف وینہون عن المنکر۔ ییٚلہِ تُہۍ یہِ کردار کٔرِو پیش، اکھ چیٖز تھٲیزیو ملحوظ نظر، معروف کامٮ۪ن ہُنٛد حُکم، منکراتو نِش بچٲیزیو پنُن معاشرٕ۔ ییٚلہِ ژٕ پانہٕ ؤنۍ اتھ اندر بنکھ بِہی خواہ، ییٚلہِ پانہٕ ؤنۍ بٔنِو اخوت کرن وٲلۍ، زٕہٕنۍ کرِ نہٕ قومس ناکام پروردگار، کریا؟ زٕہٕنۍ کرِ نہٕ ناکام۔ اللہ تعالیٰ کٔرِن یہِ مجلس پننہِ دربار قبوٗل۔ رۄب کٔرِن یہِ مجلس پننہِ دربار قبوٗل۔ سون یور یُن کٔرِن پننہِ دربار قبوٗل۔ اللہ تعالیٰ کٔرِن سون یُن یور پننہِ دربار قبوٗل۔ اللہ تعالیٰ ہٲیِن سارنٕے مُسلمانن بہار۔ اللہ تعالیٰ کٔرِنو کامیٲبی تہٕ کامرٲنی عطا۔ اللہ تعالیٰ کٔرِنو کامیٲبی تہٕ کامرٲنی عطا۔ رۄب سوٗزِن سانٮ۪ن بٮ۪مارن شفا۔ اللہ تعالیٰ کٔرِن سانٮ۪ن بٮ۪مارن شفا، لۄکٹٮ۪ن بٮ۪مارن شفا، بڑٮ۪ن بٮ۪مارن شفا، کُڈٕرۍ بٮ۪مارن شفا، لا علاج بٮ۪مارن شفا، ہسپتال کٮ۪ن بٮ۪مارن شفا۔ یتھ بستی کٔرِن آباد پروردگار۔ اللہ تعالیٰ ہٲینو سارنٕے رُت بہار۔ رۄب کٔرِن اسہِ سارنٕے کامیاب، رۄب کٔرِن اسہِ سارنٕے کامران۔ وآخر دعوانا ان الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.